عباد الله، أوصيكم ونفسي بتقوى الله. اتقوا الله فإن خير الزاد التقوى. بندگانِ خدا، اولین فرصتس منٛز بحیثیت معمولاً یِتھ پٲٹھۍ أسۍ گُزٲرِش چھِ کران تُہنٛدِس خدمتس منٛز کہِ أسۍ کرو تقویٰ الٰہی اختیار۔ تقویٰ الٰہی چھُ انسان سُنٛد زیور، ہم در دنیا ہم در آخرہ، یا دنیاہس منٛز تہِ ٲخرتس منٛز تہِ۔ تقویٰ الٰہی بغٲر چھُ انسان تِتھے پٲٹھۍ یِتھ پٲٹھۍ اکھ چوپایہِ زندگی چھُ گُزاران۔ تقویٰ الٰہی بغٲر چھُ انسان تِتھے کٔنۍ یِتھ پٲٹھۍ اکھ بے عقل تہٕ بے حس، بے عقل تہٕ بے منطق انسان چھُ یا جانور یتھ دُنیاہس منٛز زندگی گُزاران۔ تقویٰ الٰہی چھُ انسان سٕنٛدِ تکمیل، انسانیت کہِ تکمیل خٲطرٕ اکھ بہترین ذریعہ، بہترین قانون من جانب خدا، یتھ پٮ۪ٹھ عمل کرٕنۍ پرٛٮ۪تھ انسانس واجب چھُ، لازم چھُ، فرض چھُ۔ کانٛہہ تہِ صورت چھنہٕ سوائے کہِ أسۍ گژھو پروردگار عالم سٕنٛدِ باپتھ یتھ دُنیاہس منٛز زندگی گُزارٕنۍ۔ تقویٰ الٰہی کیو حصوٗلو منٛز چھُ اکھ خاص چیٖز یُس، ییٚمہِ سۭتۍ انسانس تقویٰ الٰہی سمجھ چھِ یِوان، تقویٰ الٰہی چھُ حٲصِل گژھان، خداے تعالیٰ سٕنٛز معرفت چھِ حٲصِل گژھان، اطاعتُک حق چھُ ادا گژھان۔ تِمن منٛز چھُ اکھ نُقطہٕ سُہ یُس انسانس حٲصِل گژھِ گژھُن، سُہ چھُ زکوٰۃ۔ پٔتمِس خطبس منٛز کوٚر مےٚ تُہنٛدِس خدمتس منٛز عرض کہِ صلات، تُہۍ وٕچھِو قرآنِ مجیدس منٛز یتھ یتھ جایہِ تُہۍ وٕچھِو کہِ یتھ جایہِ نمازِ ہُنٛد تذکر چھُ، تتھ جایہِ چھُ زکوٰتُک تذکر تہِ۔ اقیموا الصلاۃ وآتوا الزکوٰۃ، نماز پٔرِو، زکوٰۃ کٔرِو ادا۔ پرٛٮ۪تھ کُنہِ جایہِ چھُ زکوٰتُک واریاہ زیادٕ اہمیت قرآنِ مجیدس منٛز بیان گژھان۔ پرٛٮ۪تھ کُنہِ جایہِ چھُ پروردگار عالم زکوٰتُک مرتبہٕ، بجر تہٕ تھزر تہٕ افادیت تہٕ اقتصادیاتس منٛز عروج بیان کران۔ خصوصیت سان تُہُنٛد توجہ چھُ ضروٗرت آز أزکِس یتھ خطبس منٛز، تاکہِ أسۍ واتناوو تۄہہِ تام امہِ زکوٰتُک فٲیدٕ، یہِ زکوٰۃ کیٛاہ چھُ۔ پروردگار عالم قرآنِ مجیدس منٛز واریاہن جاین زکوٰتُک تذکر کران۔ زکوٰۃ یعنی پاکیزگی ہُنٛد۔ اکھ پاکیزگی گٔے سۄ، ییٚمہِ سۭتۍ انسانس ظٲہری پاکیزگی چھِ میلان۔ پاکیزگی کۄس پاکیزگی؟ یعنی انسانن چھوٚل اتھٕ بُتھ، نیت کٔرٕن خداے تعالیٰ سٕنٛدِ باپتھ، دپان امہِ سۭتۍ چھِ أمِس ظٲہری طہارت میلان، یا غسل چھُ کران انسان، یا ازالہ نجاست چھُ کران، امہِ سۭتۍ چھُ انسانس طہارت میلان، مگر یہِ طہارت چھِ ظاہری۔ بیاکھ طہارت چھِ طہارت باطنی۔ طہارت باطنی خٲطرٕ چھُ پروردگار عالم پننِس حبیب حضرت محمد عربی صلی اللہ علیہ وآلہ وسلمس ییٚتھۍ سورہ جمعہ کِس آیہ مبارکس منٛز فرماوان، یعلمہم الکتاب والحکمہ، سُہ چھُ تِمن کتاب تہٕ حکمتُک تعلیٖم دِوان۔ ویزکیہم، سُہ چھُ تِمن پاک کران۔ یعنی ییٚتٮ۪تھ انسانس پرُن چھُ، ییٚتٮ۪تھ انسانس حکمتٕکۍ راز چھِ حٲصِل کرٕنۍ، تتٮ۪تھ چھُ انسان سٕنٛدِ خٲطرٕ ضروٗری کہِ أمِس گژھِ روح گژھُن تازٕ، أمِس گژھِ روح پاک گژھُن۔ گویا کہِ یۄس باطنی پاکیزگی چھےٚ، اندروٗنی پاکیزگی یُس چھِ، سُہ چھُ یِہوٚے زکوٰۃ۔ یزکیہم چھُ پیغمبر اسلامس حکم سپدان، أمۍ کرُکھ پاک۔ اگر اقیموا، مطلب، پیغمبر اسلام صلی اللہ علیہ وسلمس چھُ ارشاد سپدان، یعلمہم الکتاب والحکمہ، یِمن دِ تعلیٖمِ قرآن، تعلیٖمِ کتابِ خدا دِکھ، بیٚیہِ کرُکھ حکمت کیو رازو نِش متعارف، یِم زانناوُکھ کہِ پروردگارِ عالم سٕنٛز حکمت کیٛاہ چھِ۔ مگر امہِ پتہٕ چھُ اکھ خاص چیٖز، وَيُزَكِّيهِمْ، یِمن کر تزکیہ نفس۔ تزکیہ نفس گوٚو، یِہُنٛد أنٛدروٗن گژھِ گژھُن پاک۔ یہِ أنٛدروٗنی پاکیزگی کیٛاہ چھِ؟ أنٛدروٗنی پاکیزگی چھِ کہِ انسان گژھِ، انسان سُنٛد روح گژھِ آمادٕ گژھُن، انسان سُنٛد دل گژھِ آمادٕ گژھُن کمہِ باپتھ؟ کہِ بہٕ کرٕ نہٕ سۄ کٲمٕے یۄس نہٕ خدایہِ تعالیٰ ہس پسنٛد چھِ۔ گوٚو أمۍ سُنٛد یُس روح گوٚو، روح یُس امرِ خدا چھُ، یہِ گوٚو، أمۍ کوٚر سورُے أنٛدروٗن پاک، یہِ گوٚو پاک۔ اَمہِ سۭتۍ چھُ انسانس انسانیتُک بجر تہٕ تھزر میلان۔ اکھ گوٚو انسان شکلہِ انسان، بیٛاکھ گوٚو انسان، یہِ گژھِ باطن تہِ انسان آسُن، یہِ گژھِ ظٲہر تہِ آسُن انسان۔ أمِس چھِ ونان انسانیت، أمِس چھُ پننِس انسانیتس منٛز تکمیل کران اَمہِ وِزِ۔ پروردگار عالم قرآن مجیدس منٛز فرماوان، انما الصدقات للفقراء والمساكين والعاملين عليها والمؤلفة قلوبهم وفي الرقاب والغارمين وفي سبيل الله وابن السبيل فريضة من الله والله عليم حكيم۔ صدقہٕ کٔرِو۔ یہِ صدقہٕ نہٕ کینٛہہ یُس أسۍ صُبحٲے چھِ وۄتھان کران صدقہٕ، اتھ تہِ چھُ بجر پنُن پروردگار عالم سٕنٛزِ بارگاہہِ منٛز۔ مگر اکھ صدقہٕ چھُ سُہ کہِ یُس تمام اسلامس تہٕ ایمانس تہٕ اسلٲمی حکوٗمتن، اسلٲمی ریاستن مضبوٗط بناونہٕ خٲطرٕ چھُ۔ ییٚمہِ ساتہٕ پیغمبر اسلام صلی اللہ علیہ وسلم مبعوث آیہِ کرنہٕ مکس منٛز، مبعوث برسالت، پیغمبر اسلام بنٲوِتھ آیہِ سوزنہٕ۔ پیغمبر اسلام صلی اللہ علیہ وسلم اوس لُکن مدد منگان، تُہۍ کٔرِو مےٚ مدد، تِکیازِ بہٕ ہٮ۪کہٕ نہٕ تُہنٛدِ مدتہٕ بغٲر، تُہنٛدِ مدتٕچ چھِ مےٚ ضروٗرت، تُہۍ دِیِو مےٚ مدد۔ اَمہِ سۭتۍ یُس یہِ راہِ اسلامس منٛز مےٚ تمام لُکن ہُنٛد نظام چھُ چلاوُن، اسلٲمی حکوٗمت چھِ تشکیٖل دِنۍ، اتھ تشکیٖل دِنس منٛز چھِ مےٚ تُہنٛدِ مدتٕچ ضروٗرت۔ بہٕ چھُسو نہٕ وَنان تُہۍ دِیِو مےٚ پنُن مال، ہاں، یہِ تۄہہِ خدایہِ تعالیٰ ہن عطا کوٚرنو، تمہِ مالہٕ منٛز دِیِو اکھ حصہٕ مےٚ۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم اوس یِم اعلان کران، کینٛہہ ٲسۍ یِم واقعاً ایمان اوس اوٚنمُت پیغمبر اسلام سٕنٛدِس نبوتس پٮ۪ٹھ، رسالتس پٮ۪ٹھ اوسُکھ ایمان اوٚنمُت۔ تِم ٲسۍ یِوان، تِم ٲسۍ پنُن جان، مال، آل، عیال سورُے کران پیغمبر اسلامس پیش۔ ہتہٕ حض کٔرِوُن حض کتہِ چھُ استعمال کرُن، کِتھ پٲٹھۍ گژھِ اسلامٕچ نشر و اشاعت عام۔ مگر کینٛہہ ٲسۍ تِم یِم ظٲہِرن ٲسۍ ونان، یا رسول اللہ، أسۍ چھِ چٲنۍ مانن وٲلۍ، مگر ییٚلہِ قربٲنی ہُنٛد مدتٕچ ضروٗرت ٲس پیغمبرس پٮ۪وان صلی اللہ علیہ وسلمس، تمہِ ساتہٕ ٲسۍ پتھ ہٮ۪وان، تمہِ ساتہٕ ٲسۍ بُخل کران، تمہِ ساتہٕ ٲسۍ دپان، أسۍ کیازِ کرو پنُن مال در راہِ خدا خرچ؟ لہذا پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس آو وۄنۍ حکم، غالباً پیغمبر اسلام صلی اللہ علیہ وسلمس آو مدینس منٛز، ییٚمہِ ساتہٕ مکس منٛز یِم حالات ٲسۍ کہِ بعض ٲسۍ دِوان یِم مخلص اُمتی پیغمبر اسلام ٲسۍ، تِم ٲسۍ دِوان زکوٰۃ، بعض ٲسۍ تِم یِم بُخل ٲسۍ کران، حتیٰ کہ پیغمبر اسلام صلی اللہ علیہ وسلم چھُ ہجرت کران۔ ہجرت کِس دوٚیمِس ؤریَس منٛز چھُ پیغمبر اسلامس حکم یِوان، وُنیُک تام حض ٲسی ژےٚ یہِ مدد کران اسلام کِس نشر و اشاعتس منٛز، اسلام عام کرنس منٛز، اسلامک تعلیمات عام کرنس منٛز ٲسی ژےٚ یہِ مدد کران، پننہِ مالہٕ سۭتۍ، پننہِ جانہٕ سۭتۍ، پننہِ آل و عیال سۭتۍ، پننہِ جایداد سۭتۍ ٲسۍ ژےٚ یہِ مدد کران۔ مگر یِمن منٛز حض اوس اکھ سُہ چیٖز کہِ مطلب یِم ٲسۍ پننہِ محبت دِوان سُہ چیٖز۔ محبتن ٲسۍ دِوان پیغمبر اسلام صلی اللہ علیہ وسلمس پننہِ طرفہٕ مدد، مگر خداے تعالیٰ ہن فرمو پیغمبر اسلام صلی اللہ علیہ وسلم مدینہ منورہس منٛز، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یُس یہِ مدد ٲسی کران، یہِ مدد حظ اوس وُنیُک تام ضروٗرت، مگر وۄنۍ چھِ اسلامٕچ نشر و اشاعت زیادٕ کرٕنۍ۔ وۄنۍ چھُ مدینس منٛز اسلام عام کرُن۔ وۄنۍ چھُ تِم فقراء تہٕ مساکین، یِمن نِش کِہیٖنۍ تہِ صوٗرت چھنہٕ زندگی بسر کرنٕچ، تِم تہِ حظ چھِ چٲنِس حکوٗمتس منٛز چٲنۍ مانن وٲلۍ، تِمن تہِ حظ چھےٚ ضروٗرت کہِ تِمن تام گوٚژھ کھٮ۪ن چٮ۪ن یا کانٛہہ تیُتھ ضروٗریت زندگی واتُن یُس تِمن فٲیدٕ واتنایہِ۔ لہذا ژےٚ چھے ضروٗرت وۄنۍ مدتٕچ۔ وۄنۍ چھُ پروردگار عالم پننِس حبیب حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم فرماوان، خذ من اموالہم صدقۃ، اِہنٛدٮ۪ن اموالو منٛزٕ کر حٲصِل، یعنی أسۍ ونو یِتھ پٲٹھۍ کہِ یہِ یِم مےٚ دِن، اکھ کر سُہ قبوٗل، بیٚیہِ وَن یِمن کوتاہ چھُ دیُن۔ وُنیُک تام اوس پننہِ دِلہٕ دِوان مُسلمان، مگر وۄنۍ چھِ اسلامس ضروٗرت کہِ اتھ چھِ مالٕچ ضروٗرت، اتھ چھِ تمام چیٖزن ہٕنٛز ضروٗرت، اتھ چھِ مدتٕچ ضروٗرت۔ اتھ مدتس منٛز چھُ وۄنۍ پروردگار عالم پیغمبر اسلامس فرماوان، خذ من اموالہم صدقۃ، اِہنٛدٮ۪ن اموالن منٛز یُس یِمن روزمرہ زندگی، اموال چھِ ونان تتھ چیٖزس ییٚمہِ سۭتۍ انسان روزمرہ زندگی بسر کرِ، تتھ چھِ ونان اموال۔ تتھ منٛز چھِ تجارت، تتھ منٛز چھِ باغبٲنی، تتھ منٛز چھِ کھیتی باڑی، تتھ منٛز چھِ واریاہ چیٖز۔ یُس تہِ ذٔریعہ انکم چھُ، اتھ چھِ ونان، اتھ سٲرسٕے چھِ اموال ونان، یعنی مال۔ یہِ چھُ تُہُنٛد مال، ییٚمہِ کہِ ذٔریعہٕ زندگی تُہۍ بسر کران۔ پروردگار عالم پننِس حبیبس ونان، خذ من اموالہم، یِم رؤسا چھِ، آسن وٲلۍ چھِ، یِمن نِش مال موجود چھُ، ذٔریعہ انکم یِمن بہتر چھِ، یِمن نِش کر حٲصِل اِہنٛدِ مالہٕ منٛزٕ اکھ حصہٕ صدقہ، یُس یِم ژےٚ مدد کرنَے۔ تطہرہم، امہِ ذٔریعہٕ، یِہُنٛد یہِ مال حٲصِل کرنٕکۍ ذٔریعہٕ کرُکھ ژٕ یِم پاک، یعنی یِہُنٛد یہِ مال، یِہٕنٛز یہِ بٔڑیمی یا یِہُنٛد یہِ دولت تہٕ ثروت، یہِ چھِ ییٖتِس کالس نجس، ییٖتِس کالس نہٕ ژٕ یِمن نِش مال حٲصِل کرکھ۔ کُہُنٛد مال؟ فقراہن ہُنٛد مال۔ کُہُنٛد مال؟ مساکینن ہُنٛد مال۔ کُہُنٛد مال؟ عاملینن ہُنٛد مال۔ کُہُنٛد مال؟ فی سبیل اللہ، یُس مال چھُ یِوان خرٕچ کرنہٕ۔ کُس مال؟ وابن السبیلُک مال۔ کُس مال؟ یُس انسان سٕنٛز غلٲمی دوٗر چھُ کران، سُہ مال کر یِمن نِش حٲصِل۔ سُہ مال کر یِمن مالدارن نِش حٲصِل۔ کیازِ؟ ژےٚ چھے ضروٗرت اسلامٕچ نشر و اشاعت کرٕنۍ، اسلامُک ترویج کرنہٕ خٲطرٕ چھے ضروٗرت مدتٕچ۔ خذ من اموالہم صدقہ، اِہنٛدٮ۪ن اموالن منٛز کر حٲصِل کینٛہہ۔ یعنی وُنیُک تام اوس نہٕ یہِ آیہِ مبارک یۄس مےٚ تۄہہِ برونٛٹھ کنہِ عرض کٔر وۄنۍ، انما الصدقات للفقراء والمساکین والعاملین علیہا والمؤلفۃ القلوب۔ یہِ آیہِ مبارک ٲس نہٕ وُنہِ نازل گٔمٕژ کِہیٖنۍ۔ گۄڈٕ چھِ یِہوٚے آیہِ مبارک غالباً یِوان کہِ خذ من اموالہم صدقہ، اِہنٛدیو اموالو منٛز کر اکھ حصہٕ حٲصِل، اکھ خاص حصہٕ کر حٲصِل۔ تطہرہم، ییٚمہِ سۭتۍ یِہُنٛد مال گژھِ پاک، وتزکیہم، اور یِہُنٛد أنٛدروٗن گژھِ پاک۔ یاد گژھِ تھاوُن، ظٲہِر چھُ پرٛٮ۪تھ کٲنٛسہِ غالباً پاک آسان، خوٗبصوٗرت چھُ باسان، بہتریٖن پلو پوشاک چھِ لٲگِتھ آسان، بہتریٖن چھُ اَتھٕ بُتھ چھٔلِتھ آسان۔ اَتھ چھِ وَنان طہارت ظاہری، یہِ گٔے نیٚبرِم طہارت۔ طہارت باطنی خٲطرٕ چھُ پیغمبرس یِوان تہٕ وتزکیہم، ییٚلہِ یِمن نِش ژٕ اِہنٛدِ مالہٕ منٛز کینٛہہ حٲصِل کرکھ، گویا کہِ یِہُنٛد اخلاص ژٕ وٕچھکھ۔ ییٚلہِ یِم اخلاص پنُن چانہِ خٲطرٕ پیش کرن، ییٚلہِ یِمن یہِ ترِ فکرِ پیغمبرس کۭژاہ ضروٗرت چھِ امِچ، پیغمبر یہِ اسلامُک نشر و اشاعت کوتاہ گژھِ عام گژھُن، امہِ خٲطرٕ گژھن یِم آمادٕ۔ پتہٕ ونن یِم، اسہِ نِش چھُنہٕ سانہِ مالُک مقصد سٲنۍ دولت کِہیٖنۍ، بلکہِ سانہِ مالُک مقصد چھُ أسۍ گژھو، سون اسلام گژھِ عام گژھُن، پیغمبر اسلام سُنٛد نظام گژھِ عام گژھُن، پیغمبر خدای تعالیٰ سٕنٛدۍ احکام گژھن عام گژھٕنۍ۔ ییٚلہِ یِم امہِ خٲطرٕ پنُن مال کرن پیش، گویا وۄنۍ چھُنہٕ اُہُنٛد ظٲہِرٕے یوت پاک کِہیٖنۍ، وۄنۍ چھُ وتزکیہم، امہِ ذٔریعہٕ کٔرتھکھ ژٕ یِم وۄنۍ پاک کمہِ سۭتۍ؟ یۄس باطنی خباثت یِمن منٛز ٲس۔ سُہ باطنی خباثت کیٛاہ اوس؟ بُخل اوس یِمن منٛز۔ یِمن اوس نہٕ محبت پیغمبر اسلام سُنٛد حقیٖقی کِہیٖنۍ۔ یِم ٲسۍ مجبوٗرن پیغمبرس برونٛٹھ کُن یِوان۔ لہذا وۄنۍ ییٚمہِ ساتہٕ یِم مال کرن پیغمبرس پیش، ژٕ کرن اسلامٕچ نشر و اشاعت، گویا کہِ یِمن منٛز باسہِ کہِ أسۍ چھِ کیٛاہ تام دِوان۔ ییٚلہِ کانٛہہ مال چھِ دِوان، ساروی کھۄتہٕ بوٚڑ اخلاص چھُ أتی یِوان انسان سُنٛد لبنہٕ۔ لہذا ییٚلہِ یِم مال دِن، امہِ سۭتۍ گژھِ یِہُنٛد أنٛدروٗن پاک، یِہُنٛد روح گژھِ پاک، یِہُنٛد قلب و دل گژھِ پاک، تِکیازِ امہِ مال کہِ وجہ سۭتۍ یی یِہُنٛد اخلاص لبنہٕ در راہِ خدا۔ توے فرمونس، خذ من اموالہم صدقہ، اہندو اموالو منٛز کر اکھ حصہٕ حٲصِل، صدقہٕ کر حٲصِل۔ کیٛاہ؟ تطہرہم، ییٚمہِ سۭتۍ ژٕ یِم پاک کرکھ، وتزکیہم، بیٚیہِ کرکھ اِہِنٛدۍ أنٛدروٗن پاک امہِ سۭتۍ، وصل علیہم، ییٚلہِ یِم مال آسنَے دِوان، پتہٕ ٲسۍزٮ۪کھ دُعا کران، تِکیازِ یِمن سۭتۍ چھُ دُعایہِ خدا امہِ ساتہٕ، ییٚمہِ ساتہٕ کانٛہہ در راہِ خدا پنُن مال چھُ خرٕچ کران اسلام کہِ خٲطرٕ، ایمان کہِ خٲطرٕ، اسلام کہِ نشر و اشاعت خٲطرٕ چھُ پنُن مال خرٕچ کران، پیغمبرس چھُ حُکم یِوان دِنہٕ، وصل علیہم، امہِ ساتہٕ یا رسول اللہ ٲسۍ زِ یِمن پٮ۪ٹھ سلام تہٕ صلوات پران، یِمن پٮ۪ٹھ ٲسۍ زِ درود سوزان، یِم پنُن مال در راہِ خدا خرٕچ کرن۔ تُہۍ کٔرِو اندازٕ کہِ اتھ صدقس کوتاہ بجر چھُ، صدقات، زکوٰۃ ادا کرنس کوتاہ بجر چھُ۔ فرماوان چھُس، وصل علیہم ان صلاتک سکن لہم، ییٚمہِ ساتہٕ ژٕ یِمن پٮ۪ٹھ درود سوزکھ، ییٚلہِ ژٕ یِمن اہنٛدِ خٲطرٕ دعا کرکھ، یقیناً میلہِ اہنٛدٮ۪ن دِلن یتھ دُنیاہس منٛز سکوٗن۔ اتھ صلوات سوزِو فرمان۔ تِکیازِ پیغمبر سون چھُ تیٚلہِ دعا اَسہِ کران، سون پیغمبر چھُ تَمہِ ساتہٕ اَسہِ دعا کران، اَسہِ سانہِ سلامتی ہُنٛد دعا منٛگان، ییٚمہِ ساتہٕ أسۍ پنُن مال، جان، آل عیال، جائیداد در راہِ خدا چھِ قربان کرنہٕ خٲطرٕ آمادٕ گژھان۔ ییٚمہِ ساتہٕ یہِ أسۍ مال جان چھِ کران، پروردگار عالم چھُ پننِس حبیبس دِوان حُکم، وۄنۍ سوز یِمن صلوات، یِہنٛدِ خٲطرٕ کر دعا میانہِ بارگاہہِ منٛز۔ یقیناً ییٚلہِ ژٕ یِہنٛدِ خٲطرٕ میانہِ بارگاہہِ منٛز دعا کرکھ، یِمن میلہِ سکوٗن۔ وۄنۍ گژھِ انسان سونٛچُن کہِ یہِ صدقہٕ چھُ انسانس سکوٗن دِوان، صدقہٕ چھُنہٕ انسانس کمی انان کِہیٖنۍ۔ ہاں، اگر انسان کوتاہ مالدار آسہِ، پتہٕ آسٮ۪س نہٕ سکوٗن کِہیٖنۍ، سُہ مال، تتھ مالس پٮ۪ٹھ چھُ نفریٖن، ییٚمہِ سۭتۍ انسانس بے سکوٗنی دِلس منٛز پٲدٕ گژھِ۔ تتھ غریٖبی پٮ۪ٹھ ٲسِن رحمت، ییٚمہِ سۭتۍ خداے تعالیٰ انسانس دِلُک سکوٗن کرِ عطا۔ ضروٗری چھُنہٕ انسان، أسۍ چھِ ونان دولت گٔیہِ، ییٚمِس نِش رۄپیہِ 10 آسن، سُے ہسا چھُ مطلب سکوٗن وول۔ سکوٗن چھُنہٕ ضروٗری رۄپین منٛز۔ سکوٗن چھُ ییٚلہِ پروردگار عالم سُنٛد رسول دعا کرِ کٲنٛسہِ ہٕنٛدِ باپتھ، تیٚلہِ چھُ خداے تعالیٰ تٔمۍ سٕنٛدِس دِلس منٛز سکوٗن کران پٲدٕ۔ لہذا ییٚمہِ ساتہٕ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس یہِ حُکم آو کہِ یِمن نِش کر صدقہٕ حٲصِل، وۄنۍ وَنس کُس صدقہٕ؟ ییٚمہِ ساتہٕ حٲصِل چھُ کرُن، اَمہِ وِزِ چھُ تخصیٖص کرٕنۍ کہِ کۭتیاہ مد چھِ ژےٚ صدقن ہٕنٛدۍ أمِس نِش، یِمن لُکن نِش حٲصِل کرٕنۍ۔ فرمونس انما، انما چھُ عربیس منٛز تَمہِ وِزِ استعمال گژھان، ییٚمہِ وِزِ کانٛہہ کُنہِ چیٖزس أنٛدۍ أنٛدۍ دٲیرٕ چھُ لگان، بس تہٕ بس۔ یِم اتھ دٲیرس اندر چھِ آسان، یِمن أنٛدۍ أنٛدۍ یُس سرکل چھُنہ لگان، تُہۍ ہیٚکِو نہٕ ییٚمہِ نٮ۪بر نیٖرِتھ۔ یا خاص رحمت تہٕ خاص مغفرت تہٕ خاص دعا چھُ پیغمبرن سُنٛد اِہنٛدے خٲطرٕ۔ اتھ گولس منٛز یِم آسان، یِتھ پٲٹھۍ، انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ صلوات سۭتۍ محمد۔ اتھ جایہِ کیٛاہ فرموو پروردگار عالم؟ انما يريد الله۔ بس تہٕ بس چھُ ارادٕ وٕنکیٚنس مخصوٗص خداے تعالیٰ سُنٛد۔ یِم کتھ تل چھِ؟ ژادرِ مبارکہ چھِ۔ ژادرِ نٮ۪بر چھُنہٕ دائمی طہارتُک وعدٕ کٲنٛسہِ سۭتۍ۔ گویا کہِ ولایت علاوٕ چھَنہٕ طہارت کُنہِ جایہِ تیٖتِس کالس، ییٖتِس کالس نہٕ طاہرینن سۭتۍ پنُن پان کرِ متمسک، تیٖتِس کالس ہیٚکہِ نہٕ طہارت حٲصِل گٔژھِتھ۔ پروردگار عالم فرمان، انما یرید اللہ، بس خداے تعالیٰ سُنٛد یِہوٚے ارادٕ کہِ تۄہہِ نِش تھاوِ تمام دُنیہٕچ یا تمام ظٲہری تہٕ باطنی خباثت ہمیشہ ہمیشہ دوٗر۔ ییٚتہِ تہِ چھُ یِتھے پٲٹھۍ پروردگار عالم فرمان، انما الصدقات، بس ییٚمہِ ساتہٕ تُہُنٛد یہِ مال پیغمبر چھُ رٹان، یہِ صدقات تُہُنٛد چھُ رٹان، یہِ کٕمن پٮ۪ٹھ چھُ پیغمبر سُنٛد خرٕچ کرُن؟ فرماوان، للفقراء۔ یہِ نہ چھُنہٕ پیغمبر پانس کھٮ۪وان، یہِ چھُ پیغمبر دِوان فقیرن۔ فقیر کم گٔے؟ فقیر گٔے تِمہٕ یِمن واریاہ زیادٕ فارمیلٹی آسہِ یا واریاہ زیادٕ ذمہ دٲری آسہِ، انکم آسہِ واریاہ زیادٕ کم، یعنی انکم آسہِ تتھ ذمہ دٲری مقابلس منٛز تیٖژ کم کہِ یہِ ہیٚکہِ نہٕ تِمن پوٗرٕ کٔرِتھ پننہِ کوٗشش سۭتۍ کِہیٖنۍ۔ یہِ چھُ فقیٖری ہُنٛد حد، ییٚتٮ۪تھ انسانس کِہیٖنۍ نہٕ گژھِ نہٕ، کانٛہہ تہِ صوٗرت بنٮ۪س نہٕ کہِ کۭژاہ تہِ کوٗشش کرِ، پتہٕ چھُنہٕ أمِس گژھان پننہِ ذمہ دٲری برابر کِہیٖنۍ۔ سانہِ ذمہ دٲری گٔے خواہشات، یِم اَسہِ چھِنہ ذمہ دٲری، یِم گٔے نہٕ ذمہ دٲری کینٛہہ، یِمن چھِ وَنان خواہشات، ہمیں اور چاہیے، اور چاہیے، اور چاہیے۔ اَتھ چھِ وَنان خواہشات، چھِنہ؟ یِم کم سے کم روٹی، کپڑا، مکان، یِم چیٖز یِم چھِ، یِم اگر واریاہ کوٗشِش چھُ کران اِنسان، پتہٕ چھَنہٕ أمِس یِم گژھان پننٮ۪ن ذمہ دار افرادن ہٕنٛز برابر کِہیٖنۍ۔ یہِ اِنسان چھُ فقیٖری ہٕنٛدِس زُمرس منٛز، فقیٖری ہٕنٛدِس دایرس منٛز یِوان۔ پیغمبر اسلام صلی اللہ علیہ وسلم چھُ حُکم کہِ یِم یِمن کمی چھِ روزان پنُن اہل و عیال یا پنٕنۍ یِمن یہِ ذمہ دٲری یِمن پٮ۪ٹھ چھِ تِم پوٗرٕ کرنس منٛز یِم یِمن کمی محسوٗس چھِ گژھان، تِم کمی دوٗر کرنہٕ خٲطرٕ ژٕ ہٮ۪ککھ ژٕ یہِ مال استعمال کٔرِتھ، تاکہِ یِمن یی یہِ موقعہٕ کہِ یِم روزن چٲنِس اقتدارس منٛز ہمیشہٕ۔ یِمن روزِ یہِ خیال کہِ خداے تعالیٰ سُنٛد نظام چھُنہٕ مخصوٗص دولت مندن ہٕنٛدِ خٲطرٕ کِہیٖنۍ، مخصوٗص رئیسن تہٕ جایداد والٮ۪ن ہٕنٛدِ خٲطرٕ کِہیٖنۍ، بلکہِ یہِ نظام چھُ پرٛٮ۪تھ اِنسان سٕنٛدِ خٲطرٕ یُس یتھ دُنیاہس منٛز روزان چھُ۔ والمساکین، مساکین گٔے تِمہٕ یِم بالکل اتھ قٲبِل چھِ کہِ تِمن چھُنہٕ کانٛہہ چارے کہِ اگر نہٕ تِمن دِمو، تِم ہٮ۪کن نہٕ پنٕنۍ زندگی تہِ گُزٲرِتھ کِہیٖنۍ۔ مثلاً نرِ ژٔٹِتھ چھُ، زنٛگہٕ ژٔٹِتھ چھُ اِنسانا، کانٛہہ حالٕے چھُس نہٕ، کُنہِ کمایہِ ہُنٛد کانٛہہ ذٔریعے چھُس نہٕ موجوٗد کِہیٖنۍ، لہذا وۄنۍ کیٛاہ کرِ یہِ اِنسان؟ دپان، امہِ وِزِ چھُ پیغمبرس یِوان حُکم دِنہٕ، امیرن نِش ان مالُک اکھ حصہٕ، سُہ کر مخصوٗصاً کٕہٕنٛدِ خٲطرٕ خرٕچ، یِمن لُکن ہٕنٛدِ خٲطرٕ یِمن نہٕ کھٮ۪نُک کانٛہہ انتظام موجوٗد چھُ۔ بعض علماء چھِ ونان، فقراء تہٕ مساکین ہسا چھُ اکُے، یِم چھِ ونان، یِم ہسا چھِ مد زکاتٕکۍ چھِ، تِم ہسا چھِ ستَے۔ مگر اکثر مفسرین یِم چھِ، تِم چھِ ونان، نہ حظ، ٲٹھ مد چھِ زکاتٕکۍ۔ ٲٹھ مد چھِ، تتھ منٛز چھِ فقیرس الگ کڑان، مسکینس چھِ الگ کڑان۔ پتہٕ چھِ تِم تخصیص یِتھے پٲٹھۍ بیان کران، فقیر سٕنٛز چھِ یہِ حالت کہِ واریاہ زیادٕ کمٲے کرنہٕ پتہٕ چھُنہٕ سُہ ہٮ۪کان پنٕنۍ برابر ذمہ دٲری تُلِتھ کِہیٖنۍ۔ أمِس تہِ چھُ کرُن اتھ روٚٹ اسلام کٮ۪ن مانن والٮ۪ن، اسلام کٮ۪ن رہبرن چھُ یِہُنٛد اتھ روٚٹ تہِ کرُن، تِمن لوٗکن ہُنٛد تہِ چھُ اتھ روٚٹ کرُن، یِمن نہٕ کانٛہہ سہارے چھُ پنٕنۍ زندگی گُزارنٕچ۔ أتھۍ چھِ ونان فقراء تہٕ مساکین، تِکیازِ ضروٗرت چھِ پٮ۪وان پرٛٮ۪تھ خطبس منٛز کانٛہہ نتہٕ کانٛہہ چیٖز تۄہہِ نِش ترٛاونٕچ، تاکہِ پرٛٮ۪تھ کُنہِ چیٖزٕچ افادیت تہٕ بجر تہٕ تھزر گژھِ بیان۔ امہِ پتہٕ فرمان، والعاملین علیہا، بیٚیہِ چھِ کینٛہہ لوٗکھ یِمن پیغمبر اسلام مخصوٗص چھُ کران، تُہۍ کٔرِو حظ پرٛٮ۪تھ کٲنٛسہِ مالدارس نِش گٔژھِو، اتہِ کٔرِو مالٕچ زکوٰۃ وصوٗل۔ یِمن چھِ ونان عاملین۔ کٲشِر پٲٹھۍ ونہٕ بہٕ تۄہہِ، اگر بہٕ ونو تۄہہِ، وۄنۍ ؤنِو تُہۍ، یہِ ہسا چھُنہٕ کانٛہہ سخت لفظ اوسمُت کِہیٖنۍ، البتہ اَسہِ نہ حظ چھُنہٕ اوکُن توجہ روٗدمُت کِہیٖنۍ۔ مثلاً بہٕ دَپہٕ، تۄہہِ کٔروا یہِ عمل؟ چھُنہ حظ؟ اگر بہٕ تۄہہِ وَنو، تۄہہِ کٔروا آز صُبحٲے، پٔروا تۄہہِ نماز، یہِ عمل کٔروا تۄہہِ؟ تُہۍ ؤنِو ہے بڑٕ آسٲنی سان، اَسہِ حظ پٔر یا نہ پٔر یا اَسہِ حظ کٔر یہِ عمل۔ تُہۍ ہیٚکِو آرام سان یہِ سمجھِتھ۔ أتھۍ عملہِ چھِ وَنان، ییٚمہِ ساتہٕ اَتھ اسمِ فاعل چھِ بناوان، اسمِ فاعل جمع چھِ بنان، جمعٕکِس صوٗرتس منٛز چھِ بناوان، أتھۍ چھِ وَنان عامل۔ گوٚو، اَمہِ پتہٕ گوٚو عامل، عاملس پتہٕ گوٚو عاملین۔ عاملین گٔے یِم جمع چھِ کران یا یِم کانٛہہ کٲم چھِ کران۔ چوٗنٛکہِ صدقُک تذکرٕ چھُ چلان، موضوع چھُ صدقُک چلان، لہذا یِم اَمِکۍ جمع کرن وٲلۍ آسہِ، یہِ چھُ أتھۍ سۭتۍ منسلک گژھان۔ توے چھِ فرماوان، والعاملین علیہا، یِم اتھ پٮ۪ٹھ عمل کرنہٕ خٲطرٕ آسن مخصوٗص آمٕتۍ کرنہٕ، تِم کم گٔے؟ یتھ زمانس منٛز تِمنٕے چھِ ونان حاکمِ شرع۔ حاکمِ شرع گٔے تِمے۔ مثلاً ییٚتہِ تہِ چھُ حاکمِ شرعن تھوٚومُت کانٛہہ، ییٚمہِ ساتہٕ تۄہہِ وُچھ تہِ مےٚ، یو خداے تعالیٰ دِنو توفیٖق، تۄہہِ کوٚروٕ عاملِ زکاتس پنُن مال حوالہٕ، خداے تعالیٰ کرِ تُہنٛدِس مالس منٛز بجر تہٕ تھزر، تۄہہِ تھایو تمام بلایو نِش محفوٗظ، تُہُنٛد مال جان آل عیال، تُہُنٛد ییٚمہِ ؤریُک زِراعت ہمیشہِ تھایہِ تُہنٛدٮ۪ن مکانن، تُہنٛدٮ۪ن اولادن، تمام چیٖزن تھایہِ پرٛٮ۪تھ بلایہِ نِش محفوٗظ۔ تۄہہِ کوٚروٕ عاملس حوالہٕ۔ یہِ عامل چھُ پانہٕ محتاج آسان۔ تُہۍ ما ؤنِو، عامل چھُ، أمِس چھِ اربہٕ بوٚڑ تہٕ خربہٕ بوٚڑ رۄپیہِ حوالہٕ گژھان، یہِ چھُ اَتھ سٲرسٕے مٲلِک۔ نہ، أمِس عاملس تہِ چھِ اَمے زکات منٛزٕ، اَمے صدقہٕ منٛزٕ یِوان مٔزوٗرۍ دِنہٕ۔ گویا کہِ أمۍ سُنٛد اہل و عیال چھُ اَمے سۭتۍ یِوان چلاونہٕ۔ تُہۍ کٔرِو پانے انداز کہِ زکاتٕکۍ کۭتیاہ مَد چھِ بناوان۔ فقیٖر تہٕ مسکیٖن تہِ چھِ چلاوٕنۍ۔ اَمہِ پتہٕ یِم اَتھ زکاتس جمع کرن، تِم چھِ اَنان جمع کٔرِتھ، کران چھِ حاکمِ شرعس حوالہٕ۔ حاکمِ شرع چھِ اَمہِ زکاتہٕ منٛزٕ، ییٚمہِ ساتہٕ بیت المالس منٛز یہِ جمع چھُ گژھان، اَمہِ منٛز چھُ اکھ حصہٕ تُلان لۄکُٹ مۄکُٹ، دپان چھُکھ، ہسا چلٲیِو تُہۍ پنٕنۍ زندگی۔ گویا کہِ یِتھ پٲٹھۍ فقیٖر چھُ زندگی گُزاران، یِتھ پٲٹھۍ مسکیٖن چھُ زندگی گُزاران، تِتھے پٲٹھۍ چھُ یہِ عامل تہِ آسان، یہِ تہِ چھُ أتھۍ محتاج آسان۔ وٕچھِو تُہۍ کۭتیاہ ضروٗرت چھِ اَسہِ صدقات پیش کرنٕچ۔ أسۍ کۭتیاہ غٲفِل چھِ گٔمٕتۍ، أسۍ چھِنہٕ پننِس مالس حساب تھاوان کِہیٖنۍ، أسۍ چھِنہٕ پننِس مالس تخصیٖص کران کِہیٖنۍ۔ أسۍ چھِ اضٲفی مال، بینک بیلنس چھِ أسۍ بناوان، مگر اَسہِ چھِنہٕ یِمن فقیٖرن تہٕ مسکیٖنن ہُنٛد خیال، یِمن عاملینن ہُنٛد چھُنہٕ خیال کِہیٖنۍ۔ وفی سبیل اللہ، نہ، والمؤلفۃ القلوب۔ اَمہِ پتہٕ چھِ کینٛہہ لوٗکھ یِم ونان چھِ کہِ اسلام چھُ، مگر رغبت چھکھ نہٕ اسلامس سۭتۍ حقیٖقی کِہیٖنۍ۔ یعنی اصلہِ اسلامس سۭتۍ چھِنہٕ رغبت کِہیٖنۍ۔ یُتھُے وٕچھِو تُہۍ وٕنکیٚنس 57 مُلک ٲسۍ نا، 57 مُلک ٲسۍ حظ کِنہٕ کِہیٖنۍ تہِ نہٕ؟ 57 مُلکس منٛز اوس اَکُے مُلک سُہ یُس حقیٖقی عمل کرن وول اوس، ییٚمِس حقیٖقتس منٛز اسلام اوس سمجھ آمُت۔ یِم 57 مُلک یِم چھِ، یِم چھِ مؤلفۃ القلوب بناوٕنۍ وٲلۍ۔ بوٗزِو تُہۍ، یِمے چھِ مؤلفۃ القلوب۔ اکھ صلوات سوٗزِو محمد وآل۔ حال حالس منٛز اوس عباس عراقچی صٲب واریاہن جاین دورس پٮ۪ٹھ۔ تُہۍ ؤنِو، یہِ دورس منٛز یِمن یہِ پانس کُن رٲغب چھُ کران، یِمن یہِ دعوت اسلام چھُ دِوان، یہِ کیٛاہ مقصد چھُ؟ یہِ کَمہِ چیٖزٕ سۭتۍ چھُ یِوان کرنہٕ؟ ییٖتِس کالس نہٕ اوٚتَتھ گژھنہٕ خٲطرٕ مال آسہِ، یِمن سۭتۍ عہد و پیمان کرنہٕ خٲطرٕ مال خرٕچ گژھِ، تیٖتِس کالس ہٮ۪کن نہٕ یِمہٕ حقیٖقی اسلامس قریب تر گٔژھِتھ کِہیٖنۍ۔ مثلاً غزہ خٲطرٕ کۭژاہ کوٗشِش کٔر ایرانن، مثلاً اَمہِ لبنان خٲطرٕ کۭژاہ کوٗشِش کٔر ایرانن، اسلٲمی ایران نہٕ، خود ایرانن نہٕ کینٛہہ، بلکہِ اسلٲمی جمہوریہ اسلامی ایرانن کۭژاہ کوٗشِش کٔر یہِ غزہ خٲطرٕ، فلسطین خٲطرٕ، بیت المقدس آزاد کرنہٕ خٲطرٕ، لبنان کٮ۪ن مومنیٖنن تحفظ دِنہٕ خٲطرٕ، یمنہٕ کٮ۪ن مومنیٖنن ایمونیشن دِتھ تِہُنٛد، یِم حقیٖر ٲسۍ سمجھنہٕ، یِمن پٮ۪ٹھ تمام دُنیہٕکہِ طاغوٗتٕچ نظر ٲس، أسۍ کھٮ۪مو اِہِنٛدۍ اثاثہٕ، تِمن ایمونیشن دِتھ مدد کرُن۔ اور امہِ پتہٕ عراقس منٛز واتُن، امہِ پتہٕ باقین ممالکن منٛز گٔژھِتھ تِمن وقتاً فوقتاً دعوت اسلام دیُن، یہِ کمہِ چیٖز سۭتۍ چھُ بنان؟ یِم چھِ سٲری مؤلفۃ القلوب یِوان۔ اکھ ڈاکٹر صٲب سمکھیو مےٚ یہِ اکھ ؤری برونٛہہ، تِمو ووٚن، دوٚپُکھ، أسۍ ٲسۍ خانہ کعبس منٛز۔ خانہ کعبس منٛز حض ؤژھ کتھ فلسطینٕچ۔ فلسطینُک اوس اتفاقاً کُس تام ڈاکٹر، کانٛہہ ڈاکٹر اوسا، کانٛہہ جان انسان اوسا، کالِفایڈ انسان اوس، دپان تٔمِسٕے سۭتۍ ٲس یہِ کتھ چلان۔ یہِ چھُ یہِ ڈاکٹر مےٚ ونان، یُس کشمیر پٮ۪ٹھ اوس گوٚمُت۔ پتہٕ حض کٔر مےٚ کتھ، مےٚ ووٚن یِمن، کۭژاہ کوٗشِش چھُ ایران کران فلسطین باپتھ۔ دپان یہِ یُس یہِ پڑھا لکھا اوس، ظاہراً اوس کالِفایڈ یِوان ماننہٕ، واریاہ بوٚڑ پروفیسر اوسا، ڈاکٹر اوسا، دپان أمۍ ووٚن سورُے حض اوس ٹھیٖک، مگر ایران چھُنہٕ پانہٕ اسلامس پٮ۪ٹھ کِہیٖنۍ۔ گوٚو امیُک مقصد گوٚو یِمن چھُنہٕ اسلام آمُت سمجھ کِہیٖنۍ۔ یِم چھِ مؤلفۃ القلوبٕکۍ محتاج، یِمن چھِ ضروٗرت صدقٕچ۔ یِمنٕے پٮ۪ٹھ چھُ خرٕچ کرُن، یُس یہِ یوٗت کوٗشِش کوٚر مظلوٗمیت منٛز نٮ۪بر کڑنہٕ خٲطرٕ ایرانن فلسطین کہِ یا دیٖگر ممالکن ہٕنٛدِ خٲطرٕ۔ یِمے چھِ وارٕ وارٕ اتھ حدس پٮ۪ٹھ وٲتمٕتۍ۔ یِم چھِ ونان، واقعاً اگر دُنیاہس منٛز کُنہِ جایہِ رِیل اسلام چھُ، خالص اسلام چھُ، یتھ منٛز ملاوٹ چھنہٕ کینٛہہ، سُہ چھُ صرف ایران کِس حکوٗمتس منٛز سُہ اسلام۔ اکھ صلوات سوٗزتو پر محمد۔ سُہ چھُ صرف ایران کِس حکوٗمتس منٛز، بیٚیہِ کُنہِ حکوٗمتس منٛز چھُنہٕ سُہ کِہیٖنۍ۔ لہذا مؤلفۃ القلوب چھُ واریاہ بوٚڑ مد۔ أتھۍ پٮ۪ٹھ توے چھُ پیغمبر اسلامس حُکم یِوان کہِ ژٕ کر امِچ، یُس یہِ مالِ صدقہٕ چھُ، یہِ کر ژٕ زبردستی حٲصِل۔ بعضے عمال ٲسۍ گژھان، عمل کرن وٲلۍ ٲسۍ گژھان، یِمن ذمہ دٲری ٲس مال جمع کرنٕچ۔ امیر المومنین نہج البلاغہ گژھِ پرُن، سُہ اوس تِمن تخصیص کران کہِ اگر نہٕ دِن، زبردستی گژھِ یِہنٛدِس مالس پٮ۪ٹھ کرٕنۍ، تِکیازِ یِمن چھُنہٕ پتہٕے سون روح کمہِ سۭتۍ گژھِ پاک۔ کیازِ ضروٗرت ٲس، اگر سمجھاونہٕ پتہٕ دِن نہٕ، تیٚلہِ چھُ ریاست کِس حٲکمس یا حاکم شرعس اتھ پٮ۪ٹھ زبردستی کٔرِتھ یہِ مال وصوٗل کرُن، تِکیازِ امام جعفر صادق علیہ الصلوۃ والسلام، اکھ صلوات سوٗزِو تُہۍ انشاءاللہ۔ فرماوان، یتھ دُنیاہس منٛز اگر فقیری جنم دیُت کٲنٛسہِ، یا دُنیاہس منٛز اگر مسکینی جنم دیُت کٲنٛسہِ، سُہ دیُت تٔمۍ مالدارن، ییٚمۍ نہٕ پنُن صدقہٕ در راہِ خدا پیش کوٚر۔ ساروی کھۄتہٕ بوٚڑ بارٕ ذمہ دار سُہ چھُ شخص، ییٚمِس مال موجود چھُ، أمِس چھُ یہِ ڈِپازِٹ کٔرِتھ، مگر اسلام کٮ۪ن تِمن فقراہن تام چھُنہٕ واتناوان، مسلمیٖنن تام چھُنہٕ واتناوان، ضروٗرت مندن تام چھُنہٕ واتناوان، عمالن تام چھُنہٕ واتناوان، مؤلفۃ القلوبس تام چھُنہٕ واتناوان۔ گویا کہِ یِم تمام چیٖز چھُ پٲدٕ کران یِہوٚے مال دار۔ توے آو پیغمبر اسلامس حکم، یِمن نِش کر وصوٗل، یعنی اگر نہٕ دِن زبردستی رٹھ یِمن نِش یہِ مال، کیازِ یِم دِن نہٕ یِتھ کٔنۍ کِہیٖنۍ۔ یِم چھِ دُنیہٕکۍ بُخلن ؤلمٕتۍ، یِمن چھُنہٕ پتہٕے سٲنۍ افادیت بجر تہٕ تھزر کتھ منٛز چھُ۔ وفی الرقاب، اور کینٛہہ چھِ آسان یِم غلٲمی ہٕنٛز زندگی چھِ بسر کران۔ اگر اتھ منٛز تہِ تُہۍ یِیِو، تیٚلہِ تہِ چھُ یِوان اتھ منٛز فلسطین، تیٚلہِ تہِ چھُ اتھ منٛز یِوان لبنان، تیٚلہِ تہِ چھُ اتھ منٛز یِوان یمن، تیٚلہِ تہِ چھُ اتھ منٛز، حتیٰ کہِ بہٕ چھُس ونان یِم چھِ کمٕے پہن، خودِ سعودی عرب چھُ اتھ منٛز یِوان۔ چھا؟ یُس رِکٲبی ہٕنٛز زندگی چھُ کران بسر، ییٚمِس طوقِ خاردار چھُ پیوٚمُت ذلتُک ۂتِس منٛز، ییٚمہِ سٕنٛدِس گلوَس منٛز چھُ پیوٚمُت طوقِ خاردار ذلتُک، سُہ تہِ چھُ رِکٲبی ہٕنٛز زندگی بسر کران۔ وۄنۍ چھُ ضروٗرت حاکم شرعس کہِ یِمن تام کِتھ پٲٹھۍ واتہِ مال، تاکہِ یِم گژھن بیٚکہِ سٕنٛدِ مدتہٕ نِش مستغنی۔ طاغوت یُس یِمن دپان چھُ، أسۍ چھِ مدد کران، حقیقتاً چھُنہٕ سُہ مدد کران، مگر ظٲہِرن چھُ سُہ یِمنٕے واپس مدد، ظٲہِرن چھُ سُہ معموٗلی یِمن کتھ کران، مگر باطنن چھُ سُہ یِمنٕے واپس کھینچان واپس۔ لہذا یِم تہِ چھِ یِمے رقاب وٲلۍ، لہذا یِہنٛدٮ۪ن گردنن منٛز تہِ چھُ طوقِ خاردار۔ یہِ طوقِ خاردار کڑنہٕ خٲطرٕ درٛاو راتھ رہبر معظم، ییٚمۍ پنٕنۍ زندگی، پنُن اہل و عیال، پنُن سورُے مال متاع نچھاور کوٚر یِہنٛدِ باپتھ، تاکہِ یِہنٛدٮ۪ن گردنیو منٛز یُس یہِ طوقِ خاردار ذلتُک چھُ، یہِ گوٚژھ گژھُن دوٗر، یِمن گٔژھ عزتٕچ زندگی میلٕنۍ۔ یہِ چھُ رہبر معظم، اَسہِ کیٛاہ یی رہبر معظم سمجھ؟ اَسہِ کیٛاہ یی اسلٲمی ریاستُک حاکم شرع سمجھ کہِ حاکم شرعس کۭژاہ چھِ آسان احکامِ الہیت سۭتۍ محبت، پیغمبر اسلام سٕنٛدٮ۪ن قوانینن سۭتۍ، تٔمۍ سٕنٛدِس دیٖنس سۭتۍ محبت، سُہ کوتاہ چھُ پنُن پان در راہِ خدا قربٲنی دِنہٕ خٲطرٕ تیار گژھان۔ یِمن تمام 57 ممالکن منٛز یۄس رقابت چھےٚ، یعنی یۄس یِمن منٛز وٕنکیٚنس غلٲمی ہٕنٛز زنجیٖر چھےٚ، یہِ زنجیٖر اگر وٕنکیٚنس کٲنٛسہِ پھٕٹرٲو، یہِ زنجیٖر اگر کٲنٛسہِ برطرف کٔر، سُہ چھُ سُے رہبر معظم، ییٚمۍ پنُن اہل و عیال سورُے قربان کوٚر اتھ وتہِ منٛز در راہِ خدا، اور یہِ دیُتُن دُنیاہس ہٲوِتھ کہِ وقتُک رہبر ہیٚکہِ نہٕ خاموش روٗزِتھ تیٖتِس کالس، ییٖتِس کالس نہٕ تمامن ہٕنٛدٮ۪ن حلقو منٛز زنجیٖر یلہٕ گژھِ۔ أسۍ چھِ ونان وفی الرقاب، یہِ چھُ پیغمبرس حُکم یِوان کہِ رقاب خٲطرٕ کر یہِ استعمال۔ والغارمین، غارم کمن چھِ ونان؟ أسۍ چھِ ونان، ان عذاب جہنم غراما۔ کُنہِ ساتہٕ چھِ أسۍ ونان کہِ یہِ جہنمُک عذاب چھُ واریاہ بھاری۔ غرام چھِ ونان، الغرام چھِ ونان بھاری پنس، یُس واریاہ زیادٕ وزنی چیٖز آسہِ، تتھ چھِ غرام ونان۔ یُس واریاہ زیادٕ برداشت نٮ۪بر چھُ چیٖز گژھان، اتھ تہِ چھِ غرامٕے ونان۔ فرماوان، والغارمین، بیٚیہِ چھُ یہِ زکوٰۃ دیُت غارمیٖنن۔ یِم غارمیٖن کم گٔے؟ یِم غارمیٖن گٔے تِم، یِم گُنہٕکیو سببو ونوا أسۍ، یا مثلاً بیٚکہِ سٕنٛدِس طاغوت کِس تسلطس منٛز یِتھ چھُ أہنٛدِ خٲطرٕ سُہ بوٚڑ بھاری پن بنیومُت، یِم چھِنہٕ اَمہِ منٛز مۄکلان کِہیٖنۍ۔ یِمن پٮ۪ٹھ چھُ پیغمبر اسلامس حُکم کہِ یِمن پٮ۪ٹھ تہِ کر خرٕچ، تاکہِ یِہُنٛد یہِ حدٕ کھۄتہٕ زیادٕ یُس قرض چھُ یِمن پٮ۪ٹھ آمُت ہٮ۪نہٕ۔ غارمِ قرض چھِ ونان تٔمِس، ییٚمِس تیوٗت قرض آسہِ پٮ۪ٹھ آمُت ترٛاونہٕ، یُس نہٕ سُہ ادا ہیٚکہِ وۄنۍ کٔرِتھ کِہیٖنۍ۔ أمۍ سُنٛد قرض چھُ کرُن ادا۔ یہِ چھُ تمام اسلٲمی ممالکن پٮ۪ٹھ وٕنکیٚنس آمُت قرض۔ حالانکہ چھُنہٕ کِہیٖنۍ، تٔمۍ پیوٚو سورُے یِمنٕے ممالکن ہُنٛد، مگر پتہٕ تہِ چھُ یِمن پٮ۪ٹھ سُہ بینک ییٚمہِ ساتہٕ کٲنٛسہِ لون چھُ دِوان، پتہٕ اگر سُہ سورُے تہِ پنُن بوٚرمُت چھُ آسان تٔمۍ، ہُمۍ چھِ آسان ہورٕ سٕژنہِ ہن تھٲومٕژ وارٕ وارٕ پکوٕنۍ۔ لاسٹس پٮ۪ٹھ چھُ سُہ سوٗد تیوٗت آسان بنیومُت، سُہ چھُ اصلہٕ کھۄتہٕ تہِ زیادٕ آسان گوٚمُت۔ أتھۍ چھِ ونان قرض الغرام یا غرام القرض، ساروی کھۄتہٕ سُہ بوٚڑ قرض یُس نہٕ انسانس نکھٕ ہیٚکہِ ؤسِتھ کِہیٖنۍ۔ یہِ چھُ 57 مُلکن، 57 بلکہِ 56 مُلکن پٮ۪ٹھ وٕنکیٚنس یِمن یہِ قرض چھُ آمُت دِنہٕ تہٕ وُنہِ چھُنہٕ یہِ نکھٕ وسان کِہیٖنۍ۔ لہذا اتھ وتہِ منٛز تہِ چھُ یہِ خرٕچ کرُن یہِ صدقہٕ۔ توے چھُ خداے تعالیٰ ونان پننِس پیغمبرس، دپان چھُس، ژٕ کر سا یہِ زکوٰۃ اخذ یِمن لُکن نِش، اگر نہٕ کرکھ زبردستی یِمن نِش، تِکیازِ یِمنٕے سۭتۍ چھُ اُمید وابستہٕ۔ وفی سبیل اللہ۔ امہِ پتہٕ چھُ ٲخری مد، یُس تہِ اسلٲمی ریاست آسہِ، ییٚتٮ۪تھ تہِ ییٚتٮ۪تھ اسلامٕچ ترویج عام آسہِ کرٕنۍ، ییٚتٮ۪تھ ییٚتٮ۪تھ اسلام آسہِ نہٕ ووتمُت کِہیٖنۍ، یِمن لُکن تام معرفت خدٲیِک حکمتٕکۍ تہٕ آیاتِ الہیہ آسہِ نہٕ ووتمُت کِہیٖنۍ، تِمن تام سُہ آیاتِ الہی، تعلیٖمِ الہی، درسِ الہی، احکامِ الہی واتناوُن۔ بس اتھ منٛز تہِ چھُ یہِ صدقہٕ گژھان خرٕچ۔ وٕچھِو تُہۍ، مےٚ کوٚر عرض گۄڈے کہِ کیازِ آو اتھ پٮ۪ٹھ زور دِنہٕ کہِ یہِ کر سا یِمن نِش حٲصِل۔ وابن السبیل۔ وۄنۍ چھُ اکھ مد بس، ییٚتی کر پنُن خطبہٕ تمام، تِکیازِ آز کرو نہٕ خطبہ دومس منٛز کٕہٕنۍ تہِ چیٖز، تِکیازِ مےٚ کوٚر یہِ مےٚ اصلی مقصد اوس کرُن بیان، سُہ کوٚر مےٚ تۄہہِ برونٛٹھ کنہِ بیان، یُس تہِ حالاتِ حاضرہ پیش اوس، تقریباً کوٚر مےٚ یہِ امے آیہِ اکھ بیان۔ وابن السبیل۔ بیٛاکھ کیٛاہ چھُ؟ ٲخری مد کیٛاہ، ٲٹھِم مد کیٛاہ چھُ؟ چھُ وابن السبیل۔ انسان چھُ اکہِ مُلکہٕ پٮ۪ٹھ بیٚکِس مُلکس تران، أمِس یُس مال دولت یا مطلب زادِ راہ اوس، سُہ گوٚو سورُے تلف، یا سُہ نیوٗکھ ژوٗرِ، یا سُہ چھُ بالکل دسترس نِش وۄنۍ نٮ۪بر۔ یہِ ٲسۍتن گرِ بوٚڑ بارٕ مۄہنیوٗ تہِ، یہِ ٲسۍتن دولت مند تہِ چھُ، اسلام چھُ أمِس تہِ مراعات دِوان۔ اتہِ چھُکھ ژٕ دولت مند، مگر ییٚتہِ چھُ حٲکِم شرع سوزان أمِس پرسنل پیکیج، دپان چھُس، یوٗتاہ ژےٚ گرٕ تام واتنس لگی، ییٚتٮ۪تھ ژےٚ یِم ضروٗریات برطرف گژھنَے، توٚتَتھ تام واتنہٕ خٲطرٕ ہٮ۪کَکھ ژٕ یِہوٚے صدقے مال استعمال کٔرِتھ۔ اکھ صلوات سوٗزتو محمد۔ پروردگار عالم دِیِن اَسہِ یہِ صدقہٕ ادا کرنُک توفیق، کیازِ یہِ چھُ واریاہ بڑٕ مُشکل۔ تِکیازِ بہٕ چھُس کوٗشِش کران کہِ پرٛٮ۪تھ خطبس منٛز کرٕ ہا بہٕ أکِس أکِس مدس یِہوٚے معموٗلی وضاحت۔ کیٛاہ کرو، 10، 15، 20 منٹن منٛز ہٮ۪کو نہٕ کٔرِتھ وضاحت کِہیٖنۍ۔ بہرحال، بہٕ چھُس پننہِ طرفہٕ کوٗشِش کران کہِ پروردگار عالم کرِ یہِ کوٗشِش قبوٗل، پروردگار عالم کٔرِن اَسہِ زکوٰۃ ادا کرنُک توفیق نصیب۔ پروردگار عالم دِیِن مالدارن غُربان ہُنٛد خیال تھٲوِتھ زکوٰۃ ادا کرنُک توفیق۔ پروردگار عالم کٔرِن تمام مُسلمانن دُنیاہس منٛز غنی تہٕ بے نیاز۔ پروردگار عالم کٔرِن غریٖبن ہٕنٛز غُربت دوٗر، مسکیٖنن ہٕنٛز مسکیٖنی دوٗر۔ پروردگار عالم کٔرِن سائلن ہُنٛد حاجت روا۔ پروردگار عالم کٔرِن تمام مُسلمانن ہٕنٛز ضروٗریات پوٗرٕ۔ پروردگار عالم کٔرِن تمام مُسلمانن عزت تہٕ آبرو عطا۔ خصوٗصیت سان ایرانس، یُس وٕنکیٚنس تمام دُنیہٕکٮ۪ن مُسلمانن ہُنٛد قائد بٔنِتھ اُبریو، تمام مُسلمانن کوٚرُن عزت تہٕ آبرو عطا۔ پروردگار عالم، قسم چھی پننہِ عزتُک تہٕ پننہِ جلالتُک، خدایا، اسلٲمی حکوٗمت یۄس ایرانس منٛز چھِ، رہبر معظم سید مجتبیٰ حسینی خامنائی دامت برکاتہ اور یِم تہِ اسلام خٲطرٕ کٲم چھِ کران، خدایا، تتھ تمام وزارتس، تتھ تمام حکوٗمتس کر دُنیاہس منٛز ساروی کھۄتہٕ بوٚڑ عزت تہٕ آبرو عطا۔ غزہ کٮ۪ن مُسلمانن کر آزٲدی عطا۔ خدایا، لبنان کٮ۪ن مجاہدینن کر آزٲدی عطا۔ خدایا، یمن کٮ۪ن مُسلمانن کر آزٲدی عطا۔ خدایا، سعودی عرب کٮ۪ن مُسلمانن کر تہٕ آزٲدی عطا۔ خدایا، عرب اماراتس کر تہٕ آزٲدی عطا، تِکیازِ یِم چھِنہٕ وُنہِ آزاد کِہیٖنۍ، یِم تہِ گژھن آزاد گژھٕنۍ۔ خدایا، تمامن جاین چھِ سٲنۍ قبلہٕ وٕنکیٚنس قیدس منٛز۔ خدایا، سانٮ۪ن قبلن کر تہٕ پنٕنۍ حفاظت نصیب۔ خدایا، یِم تہِ کر تہٕ ظٲلمن ہٕنٛدِ چنگلہٕ منٛزٕ آزاد۔ خدایا، سٲنِس امام سٕنٛز حقیٖقی حکوٗمت کر تہٕ اَسہِ نصیب۔ تس جناب سٕنٛدِ دیٖدار سۭتۍ کر تہٕ سانہِ چشمہٕ پُر نوٗر۔ بحق بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد.